اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھو بچو، یہِ چھِ سٲنۍ اردوٕچ کِتاب۔ یہ اردو کی پہلی کتاب ہے اور آج ہمارا جو ٹاپک ہے وہ ہم نے اس اردو کی پہلی کتاب سے لیا ہے۔ ٹاٹھو بچو، ہمارا جو ٹاپک ہے وہ حروف تہجی ٹ پہ ہے، یعنی کہ ٹ۔ ہمیں پہلے اس کی لکھنے کی مشق کرنی ہے اور اس کے بعد ٹ سے کون کون سے الفاظ آتے ہیں وہ دیکھنے ہیں۔ ٹاٹھو بچو، سون یُس أزیُک ٹاپک چھُ، سُہ چھُ ٹ۔ تہٕ گۄڈٕنیتھٕے کیٛاہ چھُ اَسہِ کَرُن؟ گۄڈٕ چھُ اَسہِ ٹ لیکھُن، یعنی کہِ ٹ ہیٚچھُن لیکھُن، ٹ شکل کِژھ چھِ۔ ٹھیٖک چھا؟ یہِ گژھِ اَسہِ اَصٕل پٲٹھۍ ذہنَس منٛز بِہُن کہِ ٹ کَمہِ شکلہِ ہُنٛد چھُ آسان۔ ٹاٹھو بچو، ییٚتہِ چھِ آلریڈی دِتھ، سطر چھِ دِتھ، ٹ، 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 ٹ۔ ٹاٹھو بچو، بۄنہٕ کَنہِ چھِ پَتہٕ دِتھ ڈاٹَن منٛز ٹ، ٹ۔ اَسہِ چھِ کَرٕنۍ کٲم، تُہۍ کٔرِو کٲم ٹاٹھو بچو، یہِ ٹ چھِ، اَتھ پھِرِو تُہۍ پٮ۪نسَل یِتھ کَنۍ پیٚٹھِ تہٕ لیکھِو تُہۍ یہِ برابر یوٚتام۔ تہٕ بیٚیہِ لیکھِو تُہۍ پیج کاپی پٮ۪ٹھ تہِ، پیج اَکھ زٕ لیکھِو اَمہِ ٹیکۍ زٕ، یُس ییٖتیٛاہ پیج ہیٚکہِ لیکھِتھ، سُہ لیکھِ پیج اَمِکۍ۔ تہٕ اَسہِ گژھِ اَصٕل پٲٹھۍ روزِ اَسہِ یاد یہِ ٹ چھُ کیٛاہ، یہِ ٹ چھُ کیُتھ چھُ۔ تہٕ مےٚ چھُ اُمید تۄہہِ چھُ آلریڈی پَے کہِ ٹ کیٛاہ گوٚو، ٹ کیُتھ چھُ آسان۔ مگر أسۍ کَرو بیٚیہِ اَکہِ لَٹہِ اَتھ مشق، یعنی أسۍ کَرو بیٚیہِ اَکہِ لَٹہِ ٹرٛاے، أسۍ لیکھون بیٚیہِ اَکہِ لَٹہِ یہِ، اَسہِ روزِ اَصٕل پٲٹھۍ یاد۔ پَتہٕ یِمو أسۍ ٹاٹھو بچو پنٛنِس أزکِس ٹاپِکَس پٮ۪ٹھ، یعنی کہِ ٹ سۭتۍ کٕم کٕم الفاظ چھِ یِوان۔ ٹاٹھو بچو، یہِ گوٚو سون أزیُک ٹاپِک یُس چھُ ٹ، یہِ گوٚو ٹ۔ تہٕ ٹ سۭتۍ وٕچھو أسۍ کیٛاہ کیٛاہ چھِ یِوان، ٹ سے کون کون سی الفاظ آتے ہیں، سُہ وٕچھو أسۍ۔ یَپٲرۍ گۄڈٕنیتھٕے چھُ ٹ سے ٹماٹر، ٹ سے ٹماٹر۔ ٹماٹر چھُ تۄہہِ ٹاٹھو بچو پَیی، ٹماٹر چھُ اَکہِ قٕسمُک اَکھ، یہِ چھِ سبزی اَکھ۔ ٹماٹر چھُ سبزی، یعنی کہِ یہِ چھِ وِجِٹیبٕل، یہِ چھِ سبزی، یہِ چھِ أسۍ کھٮ۪وان۔ یہِ چھِ أسۍ کھٮ۪وان الگ تہِ، یہِ چھِ أسۍ کھٮ۪وان باقیَن، یِم باقٕے سِنۍ أسۍ رَنان چھِ تِمَن سۭتۍ رَلٲیِتھ چھُ، اَمہِ سۭتۍ چھُ سِنِس گژھان واریاہ زبردست ٹیسٹ، تہٕ یہِ چھُ صحت خٲطرٕ واریاہ اَصٕل۔ تہٕ گوٚو کیٛاہ چھُ ٹ سے ٹماٹر۔ پَتہٕ چھِ ٹاٹھو بچو ٹ سے ٹب، ٹ سے ٹب۔ ٹ سے ٹب گوٚو، ٹب کیٛاہ چھُ، کَتھ چھِ وَنان أسۍ؟ ٹَپَس۔ ٹَپ چھِنہ آسان، یَتھ منٛز آب چھِ تھاوان، تَتھ چھِ وَنان ٹب، تَتھ چھِ وَنان اُردو پٲٹھۍ ٹب۔ گوٚو، یُس یہِ ٹب چھُ آسان، اَتھ منٛز چھِ أسۍ آب تھاوان، اَتھ منٛز چھِ أسۍ سرٛان کَران۔ ٹھیٖک چھا؟ اَتھ منٛز چھِ أسۍ آب تھاوان، پَتہٕ تَمہِ آبہٕ سۭتۍ أسۍ سرٛان کَران۔ ٹھیٖک چھا؟ گوٚو، لۄکٕٹۍ شُرۍ چھِ أتھی ٹَبَس منٛز سرٛان کَران۔ گوٚو، یُس یہِ ٹ سۭتۍ کیٛاہ کیٛاہ پوٚر اَسہِ؟ ٹ سے گوٚو ٹماٹر، ٹ سے ٹب، ٹ سے ٹماٹر، ٹ سے ٹب۔ تہٕ ٹماٹر تہٕ ٹب۔ گوٚو، پَتہٕ چھِ اَسہِ بۄنہٕ کَنہِ وَنان، اَمہِ ٹماٹرُک کیٛاہ فٲیدٕ چھُ، ٹبُک کیٛاہ فٲیدٕ چھُ۔ بۄنہٕ کَنہِ پَرو أسۍ۔ ٹ سے ٹماٹر کھاؤ گے، صورت اچھی پاؤ گے، ٹب میں آؤ نہائیں گے، گیت خوشی کے گائیں گے، گیت خوشی کے گائیں گے۔ دَپان کیٛاہ چھِ أمۍ ٹماٹر؟ دَپان ٹ سے ٹماٹر کھاؤ گے۔ دَپان ٹ سۭتۍ یُس یہِ ٹماٹر چھُ، یہِ کھٮ۪مو أسۍ۔ صورت اچھی پاؤ گے۔ دَپان اَمہِ سۭتۍ کیٛاہ گژھِ؟ اَمہِ سۭتۍ بَنہِ سٲنۍ صوٗرت اَصٕل۔ سٲنۍ صوٗرت بَنہِ اَصٕل۔ ٹب میں آؤ نہائیں گے۔ دَپان ؤلِو ٹَپَس منٛز کَرو سرٛان۔ گیت خوشی کے گائیں گے۔ دَپان خوشی ہٕنٛدۍ گیٖت گٮ۪وو أسۍ۔ ٹھیٖک چھا؟ یہِ اوس سون أزیُک ٹاپِک۔ مےٚ چھُ اُمید تۄہہِ آسِوٕ اَصٕل پٲٹھۍ سَمٕجھ آمُت۔ بیٚیہِ اَکہِ لَٹہِ پَرٕ یہِ۔ ٹ سے ٹماٹر کھاؤ گے، صورت اچھی پاؤ گے، ٹب میں آؤ نہائیں گے، گیت خوشی کے گائیں گے، گیت خوشی کے گائیں گے۔ شُکریہ بَچو، مےٚ چھِ اُمید تۄہہِ آسِوٕ اَصٕل پٲٹھۍ یہِ سَمٕجھ آمُت۔ شُکریہ، السلام علیکم ورحمۃ اللہ۔